تیار کوٚرمُت آسہِ ہاو، ڈٲلۍ تیار کٔرمٕژ آسہِ ہاو، ییٚلہِ جلسہٕ مۄکلیو، نفر زٕ روزان ٹپھ ہٮ۪تھ ہُتٮ۪تھ، تِم ڈبہٕ تھاوان ٹپھن منٛز، پرٛٮ۪تھ کٲنٛسہِ دِژیو اکھ اکھ ڈبہٕ، گژھ شامس کھیٚزِ گرِ وٕشنٲوِتھ، مۄکلیو مسلہٕ۔ یہِ اوس ساروی کھۄتہٕ اصل، کیازِ منٛز ییٚمہِ ساتہٕ تُہۍ لنچ بریک نِوان چھِو، جلسہ کرنے آیا کہ لنچ کرنے آیا؟ ؤریس منٛز چھُ اکہِ دۄہ یہِ جلسہٕ۔ اگر یتھ تُہۍ منٛز لنچ بریک دِیِو 1 گھنٹہٕ، 1 گھنٹہٕ، آپ کو پتہ ہے کتنا یہ نیشنل لاس ہے؟ یہِ چھِ ایجوکیشن پالیسی۔ تۄہہِ ما تگوٕ بوزُن یہِ؟ اوٚتانۍ اوسُس بہٕ کُس تام گوٚبُر ونان، دپان اوس، "حضرت، أسۍ چھِ پریشان، نہ چھِ ییٚتہِ شُرۍ درسگاہ گژھان، نہ چھِ ییٚتہِ شُرۍ سکوٗل گژھان، نہ چھِ ییٚتہِ شُرۍ پرُن مانان، نہ چھُ تعلیٖم کُن رُجحان، نہ چھُ کانٛہہ مسلہٕ، کینٛژھا نصیحتا کٔرۍتو۔" لہذا گوٚو صحیح، اکھ کتھ بوٗزِو یہِ تہِ۔ بہٕ چھُس پانہٕ ایجوکیشن ڈپارٹمنٹس منٛز أکِس جان چیمبرس منٛز پالیسی میکر، پالیسی میکر۔ Education policy منٛز چھُ یہِ، اگر أکِس سکوٗلس منٛز بچہِ 100 پران چھُ، کوٗت؟ 100 بچہِ پران چھُ، 10 پٮ۪ٹھ 4 تام گٔے 6 گھنٹہٕ۔ کوٗت گٔے؟ 6 گھنٹہٕ۔ 1 گھنٹہٕ ژٔٹِو سکوٗلٕچ لنچ بریک، اَتہِ ہُرے 5 گھنٹہٕ۔ کٔژ ہُرے؟ بچہِ کۭتۍ چھِ اَتہِ؟ 100۔ لہذا چھُ یہِ ایجوکیشن کہِ میکانزم مُطابق 500 گھنٹہٕ قومُک وقت۔ أکِس سکوٗلس منٛز چھُ بچہِ 100 پران، 10 پٮ۪ٹھ 4 تام گٔے 6 گھنٹہٕ، گھنٹہٕ تُلِو تھوٚد، اَتہِ ہُرے 5 گھنٹہٕ۔ یِم چھُنہ 100 بچہِ سُنٛد اکھ 5 گھنٹہٕ۔ ہاں؟ لہذا قوم کِس حقس منٛز چھُ یہِ 500 گھنٹہٕ۔ کوٗت؟ 500 گھنٹہٕ۔ اگر اکھ سکوٗل اکہِ دۄہ خامخواہ بنٛد گژھِ، خامخواہ، نیشنل لاس کوتاہ گژھِ علمی طور، تعلیٖمی طور، قومی نۄقصان کوتاہ گژھِ تعلیٖمی طور؟ اگر اکھ 100 بچہِ وول سکوٗل اکہِ دۄہ بنٛد گژھِ، قومی سطحس پٮ۪ٹھ گژھِ علمہٕ کِس مٲدانس، تعلیٖمی مٲدانس، ایجوکیشن ڈپارٹمنٹس 500 گھنٹہٕ نۄقصان۔ کوٗت؟ علمس گوٚو 500 گھنٹہٕ نۄقصان، تعلیٖمہِ گوٚو 500 گھنٹہٕ نۄقصان، تعلیٖمہِ علمس، ایجوکیشنس۔ اگر یِمے سکوٗل پانٛژھ آسن علاقس منٛز اور یِم پانٛژھ سکوٗل گژھن اکہِ دۄہ بنٛد، یِم گٔے 2500 گھنٹہٕ۔ کوٗت؟ أکِس دۄہس گژھن پانٛژھ سکوٗل بنٛد، قومس گوٚو تعلیٖمی نۄقصان 2500 گھنٹہٕ۔ مےٚ وَن، یہِ کُس دی قومس؟ کُس دی قومس یہِ واپس؟ یِتھے پٲٹھۍ ؤریس منٛز چھُ اکہِ دۄہ جلسہٕ کرُن، عیٖدِ میٖلادُک جلسہٕ۔ تُہۍ چھِو گرِ سکھرِتھ آمٕتۍ، دۄہس گژھو جلسس ژلٕنۍ۔ ییٚمہِ ساتہٕ منٛزٕ تُہۍ یتھ 1 گھنٹہٕ نٮ۪بر کٔڑِو، 1 گھنٹہٕ نٮ۪بر کٔڑِو، اگر لُکہٕ 100 جلسس منٛز چھُ، لُکہٕ 100، یہِ چھُ 100 گھنٹہٕ۔ ؤنِو، اتھ 100 گھنٹس کُس دی جواب؟ 100 گھنٹس کُس روزِ ذِمہٕ وار؟ ژٕ اوسکھا یہِ دۄہ سورُے علاقہٕ بال بچہِ کھالنہٕ خٲطرٕ آمُت کِنہٕ سورُے علاقہٕ راوراونہٕ خٲطرٕ آمُت؟ گژھِ تھاوُن یاد، یتھ علاقس منٛز عیٖدِ میٖلادٕچ کانفرنس آسہِ، یہِ عیٖدِ میٖلادٕچ کانفرنس چھِ آسان سٲرسٕے علاقس ترجمان۔ امیُک خٲر چھُ واتان سٲرسٕے علاقس، امیُک فٲض چھُ واتان سٲرسٕے علاقس۔ اگر منٛزٕ باگہٕ ژےٚ 1 گھنٹہٕ گیپ کٔرِتھ تتھ لُکہٕ 100 کوٚڑتھن نٮ۪بر، امیُک مطلب گوٚو ژےٚ کوٚرُتھ یِکہٕ وٹہٕ 100 گھنٹہٕ ڈیمیج، 100 گھنٹہٕ اتھ کانفرنس۔ وۄنۍ کیٛاہ چھُ کرُن؟ وۄنۍ چھُ کرُن یہِ فیز وایز۔ یہِ چھُ کرُن فیزن منٛز۔ مےٚ چھُ انتظامیہس راتھ ووٚنمُت، 12:30 پٮ۪ٹھ کٔرۍزیو شروٗع۔ 10 10 نفر تُلزیو، 12 12 نفر گٔے ترٛےٚ ترٛےٚ ترٛامہِ۔ أسۍ چھِنہ گرٕ وٲلۍ، اَسہِ چھُنہ خرچومُتُے، أسۍ چھِنہ خرچاوٲنی۔ ترٛامٮ۪ن منٛز ہے أسی زیادٕ کھٮ۪وان چھِ مولوی، أسۍ چھِ پتہ اَمِچ زیادٕ۔ 12 12 نفر تُلِو گٔے ترٛےٚ ترٛامہِ، زٕے نفر ہٮ۪کہٕ نَے ترٛےٚ ترٛامہِ ژےٚ أنٛدرٕ کَنۍ دِتھ۔ ژےٚ چھِی نہٕ 10 نفر نیٚبرٕ کَنۍ آوٕرۍ تھاوٕنۍ، ٲٹھ تھاوُکھ ییٚتٮ۪ن، یِم واز بوزَن، زٕے تھاوُکھ تَتٮ۪ن۔ زٕ نفر والَن ترٛےٚ ترٛامہِ اَصٕل پٲٹھۍ۔ والَن نا؟ یِم چھِ 12 نفر، یِم نیرَن بَتہٕ کھٮ۪تھ، یِمَن لَگَن وضوٗ۔ کٔژ باتھ روٗم چھِ نیٚبرٕ کَنۍ ژےٚ؟ یہِ یہِ چھُ نظم، یہِ چھُ ژلینس ونان کینٛہہ، یہِ چھُس قومس ونان، قومس۔ ژلین گامس نہٕ، یہ قومی مسئلہ ہے۔ نیٚبرٕ کنہِ چھِ باتھ روٗم زٕ یا ترٛےٚ، 12 نفر چھِ وضوٗ کرُن، 10 10 منٹ یِم یِن اصل پٲٹھۍ کٔرِتھ، ٹھیٖک چھُنہ؟ اگر یِتھے کٔنۍ فیز زٕ کرکھ، اگر گنٹس منٛز زٕ ترٛےٚ ژور فیز کرکھ، نفر 60 یِن لنچ کٔرِتھ۔ نہ لگہِ جلسس پتہ، نہ گوبہِ نیٚبرٕ کنہِ انتظامیہس، نہ گوبہِ باتھ روٗمن، نہ گوبہِ کُنہِ مسلس۔ ٹھیٖک چھا؟ یِم سٲری چیٖز۔ ییٚلہِ ژےٚ لُکھ 100 اِکوَٹ ترٛووتھکھ، ژےٚ چھی 20 نفر تہِ کم نیٚبرٕ کنہِ سنبھالنہٕ خٲطرٕ۔ 20 نفر تہِ ہٮ۪کنَے نہٕ لُکھ 100س پتہٕ مینیج کٔرِتھ کینٛہہ۔ لُکھ 100 گٔے 50 ترٛامہِ۔ اِکوَٹ کتہِ چھےٚ ییٖژ جاے ژےٚ؟ اِکوَٹ کتہِ چھِ ییٖتۍ نفر، دسترخوان، تشنٲر، ترٛیش، باقٕے چیٖز؟ پتہٕ ییٚلہِ لُکھ 100 بتہٕ کھٮ۪تھ نیرِ، ژےٚ کتہِ چھی 50 باتھ روٗم یِم کرن وضوٗ؟ گوٚو، اتھ سۭتۍ گژھی ٹایم ویسٹ ژےٚ واریاہ کال۔ ژٕ مین گرِ پٮ۪ٹھ پانے، یہِ ژےٚ آز کوٚرُتھ، ژےٚ کوٗتاہ گوٚو قومی نۄقصان، ژٕ مین پانے۔ وُنہِ تہِ چھِ أڑۍ نٮ۪برٕے۔ اتھ ونان چھِ مینجمنٹل کریکشن۔ لہذا بہٕ چھُس انتظامی اصلاح تۄہہِ کران۔ یُتھ نہٕ ناراض گٔژھِو، کیازِ بہٕ چھُسو گرُک بٲژ، بہٕ چھُس علاقُک بوے، مےٚ چھِ میٚژ یِہے۔ ییٚلہِ میٚژِ زیٖر لٔج، میانہِ میٚژِ ؤژھ دگ۔ بہٕ چھُس اصلاح کرنہٕ خٲطرٕ۔ یِم چیٖز شیٖرِو، یِم چیٖز سنبھٲلِو۔ بیٛاکھ ونہِ نہٕ یہِ، بیٛاکھ بہرِ نہٕ وننس یہِ کینٛہہ۔ سُہ دپہِ ہا، وۄنۍ چھا مے نیاے کرُن؟ مگر مےٚ ما چھُ نیاے کرُن؟ بہٕ چھُس برادری پننِس علاقس سۭتۍ، پننٮ۪ن باین سۭتۍ۔ أڑۍ چھِ میٲنِس مٲلِس دوس، أڑۍ ٲسِو میٲنِس مٲلِس یار، باقٕے چیٖز۔ تُہنٛزٕ گرٕ واجنہِ آسن میانہِ ماجہِ ہٕنٛز وٮ۪سہٕ تہِ خبر کۭژاہ۔ یہ سارا چلتا رہتا ہے۔ بہٕ چھُس علاقُک، بہٕ چھُس ییٚمہِ میٚژِ ہُنٛد۔ لہذا یِم چیٖز چھِ اصلاح طلب، یِمن دۄن چیٖزن پزِ اصلاح کرُن۔ خاص کر گۄڈٕنِکِس چیٖزس، تتھ پٮ۪ٹھ تھٲیِو پوٗرٕ خیال۔ جلسہٕ گژھِ نہٕ تِتر پِتر کرُن کینٛہہ۔ وُہٕرۍ آسان چھِ محنت کٔرمٕژ، دۄہس ییٚلہِ تُہۍ پانٛژِ لٹہِ پانٛژن مولوین یِہوٚے ہنگامہٕ کرنہِ نیٖرِو، یِہوٚے تماشہٕ کرنہِ نیٖرِو، پتہٕ کیٛاہ ہُریو جلسس خٲطرٕ؟ نہیں ہے ضرورت اس کی۔ اگر کوئی شرعی ضرورت ہوتی تو اور بات ہے۔ اگر کانٛہہ شرعی تقاضا آسہِ ہے، شرعی ضرورت آسہِ ہے، تیٚلہِ اوس نہٕ پرواے کینٛہہ۔ مگر یہ ٹوٹلی فروٹلیس ہے، یہ غیر ضروری ہے، غیر شرعی ہے۔ زٕ نفر گژھن استقبال کرُن، تھپھ کٔرِتھ اننس، جلسہٕ منٛز ژانُن آسہِ بسم اللہ۔ ہاں، عزت چھُ پرٛٮ۪تھ کٲنٛسہِ، احترام چھُ پرٛٮ۪تھ کٲنٛسہِ۔ نعیمی صٲبٕے صحیح، ییٚلہِ یوٚتن ووت، یُس ییٚتٮ۪ن آسہِ یا ییٚتٮ۪ن آسہِ، اکھ نعرہ تکبیر، نعرہ رسالت، عید میلاد النبی، مبارک باد، اتنا کافی ہے، بس اتنا کافی ہے۔ کافی ہے۔ نعرہ غوثیہ، چلو ٹھیک ہے۔ نعرہ حیدری، چلے گا۔ پھر آپ یہ نام لے لے کر کے نغمے کرتے ہو، 10 10 منٹ، 15 15 منٹ، یہ نغمہ ہے، بھانگڑا ہے اور کچھ نہیں ہے۔ اس میں سے اللہ کی عزت کی قسم، دین کا کوئی حصہ نہیں ہے، کوئی حصہ نہیں ہے۔ پلس اس پر سب پر گناہ مرتب ہوتے ہیں، کیونکہ یہ شرعاً وقت ضائع کرنا ہے، ناجائز ہے، غلط ہے۔ اس کی اصلاح ضروری ہے اور اصلاح نعیمی صاحب کرے گا، کیونکہ نعیمی صاحب کو یہ پریشانی نہیں ہے، میرا علاقہ ہے، میں آپ کا ہمدرد ہوں، میں آپ کا درد سمجھتا ہوں۔ تُہُنٛد دود تہٕ میون دود چھُ مشترکہٕ دود۔ پروردگار عالمین کٔرنو کامیاب تہٕ کامران، بیٚیہِ کٔرنو دستگیری، میٲنۍ دستگیری۔ ٹایم ووتا؟ چلے۔ زِندن کوٚرُکھ آلو یوٗرۍ یِیِو۔ کیٛاہ؟ زِندن کوٚرُکھ آلو، ؤلِو یوٗرۍ۔ ہے، کیٛاہ سا چھُ کرُن؟ لما یحییکم، ہے، زِندٕ ہا کرو۔ یہ قرآن ہے۔ زِندن کوٚرُکھ آلو یوٗرۍ یِیِو، تُہۍ کرو زِندٕ۔ امیُک مطلب گوٚو، یۄس زندگی ہٮ۪تھ ژٕ پکان پکان اورٕ یِکھ، ہاں؟ تتھ زندگی منٛز چھِ واریاہ چیٖز موٗدمٕتۍ، یِم نوِ سرٕ زِندٕ کرٕنۍ لایق چھِ۔ مثلاً، بہٕ چھُس تُہُنٛد نوکر، بہٕ آس نیٚبٕرۍ کِنۍ، مےٚ چھِ 14 لٹہِ رُکٲومٕتۍ یِم، یِم کٔرِو۔ پتہٕ کوٚرمُکھ ہُتٮ۪ن رُکٲوِتھ گۄڈٕ ٹھاکھ۔ مےٚ دوٚپُکھ، ہتا، مہمان ہا چھُ واز پران، تُہۍ ییٚلہِ کرٛٮ۪کہٕ ناد لٲگِو، تَمہِ ساتہٕ راوِ سورُے بہٕ کیٛاہ اوسُس پران۔ تَلہ ژھۄپہٕ کٔرِو مہربٲنی کٔرِتھ۔ مگر یِمو بوٗز، مُبارک یِمن، یِمو بوٗز تہِ، مون تہِ، پتہٕ کٔرٕکھ ژھۄپہٕ۔ پتہٕ آس بہٕ یوٚتن وٲتِتھ، تجمل صٲب اوس کتھ کران، تٔمۍ کٔر نہٕ حظ اصل پٲٹھۍ پنٕنۍ کتھ؟ اگر وۄنۍ ہنگامہٕ چلان آسہِ ہا، سُہ ہیٚکہِ ہا کتھ کٔرِتھ؟ یِمے رۄخ کیٛاہ چھِ آسان سانہِ زندگی منٛز موٗدمٕتۍ؟ یِمے رۄخ چھِ آسان موٗدمٕتۍ۔ دربار چھُ یِمنٕے رۄخن زِندٕ کران۔ مجلس چھِ یِمنٕے رۄخن زِندٕ کران۔ مجلس چھِ یِمنٕے چیٖزن زِندٕ کران۔ تہٕ پٔکۍتو برونٛٹھ۔ سون پیٖر، عالمُک پیٖر، اُمتُک پیٖر، مشرقس پیٖر، مغربس پیٖر، جنوبس پیٖر، شمالس پیٖر، خلقن پیٖر، ملکن پیٖر، فلکن پیٖر، اُمتس پیٖر، پیٖرن ہُنٛد پیٖر، پیٖرِ دستگیٖر، سیدنا شیخ سید عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ۔ تِم چھِ فرمان۔ دپان، لوٗکو، تۄہہِ چھوا خبر، یُس میون جدِ پاک حضرت نبی لولاک صلی اللہ علیہ وآلہ وسلم، تِہنٛز ذاتِ مبارک چھِ، تۄہہِ چھوا خبر؟ تِمن ہا چھِ بے شمار رۄخ خدایَن عطا کٔرمٕتۍ۔ تِمو رۄخو منٛز چھِ یتھ موقعس پٮ۪ٹھ، ییٚتٮ۪ن بہٕ کتھ کران چھُس، زٕ رۄخ بیان کٔرمٕتۍ دستگیٖر عالمو، زٕ رۄخ۔ أکِس پٮ۪ٹھ ہٮ۪مہٕ بہٕ کتھ کرٕنۍ، پتہٕ وٕچھو برونٛٹھ کُن۔ فرمووُکھ، روح جسد الکونین، روح جسد الکونین۔ یِژٕے ہن۔ تُہۍ بوٗزِو یِژٕے ہن۔ وۄنۍ دِمو بہٕ تۄہہِ شیہرِتھ یہِ کیٛاہ گوٚو۔ مُژرٲوِتھ، تیار کٔرِتھ، أڑرٲوِتھ، پتہٕ آپراوہو۔ کونین چھِ ونان دۄن جہانن۔ دۄن جہانن، اکھ دُنیا تہٕ بیٚیہِ ٲخرت۔ دُنیا تہٕ بیٚیہِ عقبیٰ، زٕ جہان۔ مےٚ کُن تھٲیِو حٮ۪س، زٕ جہان۔ یِم زٕ جہان اگر فرض کروکھ، اکھ جسد، اکھ جسد گوٚو موٚر، کھۄرٕ پٮ۪ٹھ تالہِ تام گوٚو موٚر۔ زٕ جہان اگر فرض کروکھ، اکھ جسد، اکھ جسد۔ دستگیٖر عالمو فرمو، زٕ جہان چھِ اکھ جسد، اکھ جسد، زٕ جہان، عالمِ دُنیا تہِ تہٕ عالمِ عقبیٰ تہِ۔ زٕ جہان چھِ اکھ جسد، یِمن دۄشوٕنی جہانن ہٕنٛدِ امہِ جسدُک روح، امہِ جسدُک روح چھُ حضرت رسول کریم صلی اللہ علیہ وسلم۔ تُہۍ چھِو یقیناً ژلینس منٛز، چھِو نا؟ مگر گرس منٛز چھُنہٕ تۄہہِ منٛز کٕہٕنۍ، تُہۍ چھِو سٲری باغس مٲدانس منٛز۔ چھِوا؟ کتہِ پٮ۪ٹھ چھِو آمٕتۍ تُہۍ یور؟ پننیو پننیو گرو پٮ۪ٹھ۔ شاباش، پننیو پننیو۔ أڑۍ آے پکان پکان، کانٛہہ آسہِ گاڑِ، بہٕ آسہٕ گاڑِ منٛز شہرٕ پٮ۪ٹھ۔ تُہۍ آیوٕ گرِ پٮ۪ٹھ پکان پکان یور۔ پکان چھُ سُے یُس زِندٕ آسہِ، ییٚمِس منٛز روح آسہِ۔ ییٚلہِ کٲنٛسہِ مرِ منٛز یہِ روح نٮ۪بر نیران چھُ، تَمہِ پتہٕ چھا پکان سُہ؟ ہاں؟ تَمہِ پتہٕ چھِ ونان، یہِ ہسا چھُ جسدِ خٲکی۔ ییٚلہِ روح نٮ۪بر درٛاو، یہِ گوٚو جسدِ خٲکی۔ اتھ کیٛاہ کرُن؟ سُپردِ خاک۔ جسدِ خٲکی کرُن سُپردِ خاک، مطلب میٚژ کٔرِوُن میٚژِ حوالہٕ۔ اوٚتام کیٛازِ ووٚن نہٕ کٲنٛسہِ یہِ کرہون قبرِ حوالہٕ؟ روح نیرنہٕ برونٛٹھ کیٛازِ ووٚن نہٕ کٲنٛسہِ یہِ کرہون قبرِ حوالہٕ؟ یہِ اوس زِندَے۔ یہِ اوس زِندَے۔ گوٚو، تُہۍ چھِو گرِ پٮ۪ٹھ آمٕتۍ مجلسہِ منٛز۔ تیٚلہِ، ییٚلہِ تُہۍ زِندٕ چھِو۔ ییٚلہِ تُہۍ زِندٕ چھِو۔ وننُک مقصد چھُ یہِ، یہِ سون موٚر یُس پھیران تھوران چھُ، یِوان گژھان چھُ، تُلان تراوان چھُ، دٔچھُن کھووُر، شہر، گام، صُبحس، شامس، دۄہس، راتس، گرِ، زٔمیٖنس، ڈیوٹی، دُکانس، یہِ سون موٚر پھیران تھوران، یہِ چھُ پھیران تھوران روح کِس بلبوٗتس پٮ۪ٹھ۔ شاباش۔ پھِرِو، پھِرِو، روح کِس، سٲری، سٲری پھِرِو روح کِس بلبوٗتس پٮ۪ٹھ۔ یعنی روح نٮ۪بر کڑو۔ روز، تَمہِ پتہٕ تہِ گژھِ ہا کھہَس منٛز، تَمہِ پتہٕ تہِ گژھِ ہا دُکانس پٮ۪ٹھ، تَمہِ پتہٕ تہِ یِیہِ ہا وعظ پرنہِ۔ نہ۔ کیٛازِ؟ روح کوٚڑہس۔ شاباش۔ یِتھے پٲٹھۍ روٗزِو۔ یہِ عالم گوٚو دُنیا، عالمِ شہوٗد، عالمِ دُنیا۔ ہُہ عالم چھُ عالمِ عقبیٰ، عالمِ عقبیٰ۔ یتھ عالمس منٛز چھِ ویٹھۍ ویٹھۍ کینٛہہ چیٖز، یِم یتھ عالمس پکناوان چھِ۔ مثلاً، زوٗن کھسان چھا؟ وسان چھا؟ آفتاب کھسان چھا؟ وسان چھا؟ آسمان دٔرِتھ چھا؟ اوٚبُر کھسان چھا؟ روٗد پٮ۪وان چھا؟ تاپھ کران چھا؟ زٔمیٖن دٔرِتھ چھا؟ کُلۍ کٔٹۍ فصل سورُے چلان چھُنہ سورُے؟ ؤنِو سا ژَلہٕ ییٚلہِ کیٛاہ وۄنۍ زٔمیٖندار پٲٹھۍ۔ کیٛازِ بہٕ چھُس نہٕ زیادٕ زٲویُل تۄہہِ یژھان وَنُن کینٛہہ۔ زٔمیٖندار پٲٹھی ؤنِو، یُس یہِ دُنیا چھُ، یہِ چھا وٕنکیٚنَس چلان کِنہٕ بِہِتھ چھُ؟ چلان چھا؟ چلان چھا؟ شاباش۔ دُنیا چھُ چلان۔ دُنیا چھُ چلان۔ یُس اِنسان اورٕ یورٕ چلہِ، کٕہٕنٛدِس بلبوٗتس پٮ۪ٹھ؟ روح کِس بلبوٗتس پٮ۪ٹھ۔ روح کِس بلبوٗتس پٮ۪ٹھ۔ یہِ دُنیا چھُ وٕنکیٚس چلان۔ دُنیا چھُ وٕنکیٚس چلان۔ یتھ دُنیاہس تہِ چھُ روح، یُس عالمِ ٲخرت چھُ، سُہ تہِ چھُ چلان۔ سُہ تہِ چھُ چلان۔ تتھ تہِ چھُ روح۔ یِم دۄنوَے عالم چھِ چلان۔ کٕہٕنٛدِس بلبوٗتس پٮ۪ٹھ؟ پننہِ روح کِس بلبوٗتس پٮ۪ٹھ۔ پننہِ روح کِس بلبوٗتس پٮ۪ٹھ۔ یِمن دۄن عالمن کُس چھُ روح تہٕ زُو تہٕ جان؟ دستگیٖر عالمو فرمو، بغداد شریف لُکہٕ لچھس برونٛٹھ کنہِ جامع مسجد ممبر کِس ترٛیٚیمِس پٲیِس پٮ۪ٹھ فرمووُکھ، یِمن دۄشوٕنی عالمن ہُنٛد زُو تہٕ جان، عالمِ دُنیا، عالمِ عقبیٰ، دۄشوٕنی جہانن، دۄشوٕنی عالمن ہُنٛد زُو تہٕ جان چھُ حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ دۄن عالمن ہُنٛد زُو تہٕ جان حضرت رسول کریم صلی اللہ علیہ وسلم۔ وٕچھِو تٔمۍ سٲنۍ کٲشِرۍ قٲدری سلسلٕکۍ تٔمۍ گاٹہٕ جارن کِتھ پٲٹھۍ چھُ ووٚنمُت یہِ۔ تس تہِ اوس ناو، سُہ تہِ اوس قٲدری سلسلُک۔ دوٚپُن، جسمِ کونین کُے سُہ روحِ لطیف۔ جسمِ کونین، جسمِ کونین کُے سُہ روحِ لطیف۔ جانِ جانِ جہاں محمد آو۔ جانِ جانِ جہاں محمد آو۔ صلی اللہ علیہ وسلم۔ جسمِ کونین کُے سُہ روحِ لطیف، دۄن جہانن ہُنٛد زُو تہٕ جان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ جسمِ کونین کُے سُہ روحِ لطیف، جانِ جانِ جہاں محمد آو۔ صلی اللہ علیہ وسلم۔ شاہِ کون و مکان محمد آو۔ ماہِ آخر زمان محمد آو۔ اے خدائے محمد عربی، دلبرِ دلبراں محمد آو۔ سبحان اللہ۔ اسی کی اصلاح ضروری ہے۔ امچی اصلاح چھِ ضروری۔ کانٛہہ تہِ ٲسِن، ہو سو، وہ کوئی بھی ہو، اس کی اصلاح ضروری ہے۔ بے شک۔ شاہِ کون و مکان محمد آو ماہِ ٲخر زمان محمد آو، صلی اللہ علیک رسول اللہ وسلم علیک یا۔ اے گدائے محمد عربی، دلبرِ دلبراں محمد آو، صلی اللہ علیک یا رسول اللہ وسلم علیک یا۔ نعرہ تکبیر، نعرہ رسالت، نعرہ رسالت، علماء اہل سنت، علماء اہل سنت، پیرزادہ سید فرحت اندرابی صٲب۔ ماشاءاللہ۔ بِہِو سٲری پتھر۔ بہٕ چھُس تُہنٛدِ دۄہہِ خٲر ماسٹر، ییٚتٮ۪ن پیٖریڈ مۄکلہِ بہٕ ترٛاوٕ تٔتھی۔ اگر یِم گھنٹی وایَن تہٕ مےٚ ترٛوو۔ تو سمجھ گئے آپ؟ ہاں۔ او، ہدیہ ہے پیر صاحب کے لیے۔ ڈالو، ڈالو، ڈالو۔ بسم اللہ، بسم اللہ۔ قبول، قبول۔ اللہ سلامت رکھے۔ تُہۍ ٲسِو وَنان، یہِ مہمان چھُ بیٛاکھ۔ تُہۍ دٔپِو نا، نماز کتہِ؟ کٔژِ بجہِ؟ تُہۍ پرٛژھِو نا، 4، 3:45، تُہۍ پرٛژھِو پیٖر صٲبَس۔ نہ، تُہۍ کٔرِو نماز پَتہٕ اِنشاءاللہ۔ نماز کٔژِ بجہِ پَرو؟ 4 بجہِ چھا بانٛگ؟ گوٚو سواد ژور پَرو نماز۔ ٹھیٖک بجا؟ 2 مِنٹ پٮ۪ٹھ۔ چلو ٹھیٖک چھُ۔ ہتا مےٚ وَن تہٕ 5 مِنٹ پٮ۪ٹھ۔ تو اب آئیے۔ شاباش۔ گوٚو دۄن جہانن ہُنٛد وجوٗد۔ دۄن جہانن ہُنٛد وجوٗد۔ اچھا، اس سے تو معلوم یہ ہوا، اکھ چیٖز گوٚو طے یہِ کہ دۄن جہانن ہُنٛد وجوٗد، یہِ چھُ دٔرِتھ کٲنٛسہِ ہٕنٛدِس خٲراتس پٮ۪ٹھ۔ تُہۍ آیوٕ گرِ پٮ۪ٹھ جلسہٕ گاہس منٛز، تُہُنٛد وجوٗد آو پکان پکان گرِ پٮ۪ٹھ یور۔ تُہُنٛد وجوٗد چھُ دٔرِتھ روحس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ چھُ دٔرِتھ؟ شاباش، روحس پٮ۪ٹھ۔ اگر تُہنٛدِ مرِ منٛز روح نٮ۪بر کڑنہٕ یی، پتہٕ تہِ پٔکِوا؟ پتہٕ تہِ گٔژھوا جلسس منٛز؟ پتہٕ تہِ گٔژھوا باغس منٛز؟ نہ، تیٚلہِ دپان، یہِ چھُ جسدِ خٲکی، یہِ کٔرِن سپُردِ خاک۔ امہِ پتہٕ چھُ امہِ مضموٗنُک بیٛاکھ حصہٕ، مگر سُہ یی نہٕ وٕنکیٚنس وۄنۍ مُژراونہٕ کینٛہہ۔ سُہ تھاوو یِتھے پٲٹھۍ تاسانٕے۔ اگر زِندٕ ٲسۍ، نَیہِ ؤری بیٚیہِ سمکھو انشاءاللہ، تمہِ دۄہ گوٚو تۄہہِ سۭتۍ وعدٕ، تمہِ دۄہ مُژراوو سُے بیٛاکھ تا امہِ کُے۔ مےٚ روزِ یاد انشاءاللہ تُہنٛدِ فضلہٕ کرمہٕ سۭتۍ۔ کتھ چھم وۄنۍ ونان تۄہہِ یہِ، دۄن جہانن ہُنٛد وجوٗد، یہِ گوٚو طے، یہِ چھُ کتھ تام پٮ۪ٹھ دٔرِتھ۔ کتھ تام پٮ۪ٹھ؟ یِہنٛدِس خٲراتس پٮ۪ٹھ یِم زٕ جہان دٔرِتھ چھِ، تتھ ذاتِ پاکس آو وننہٕ روحِ جسد الکونین۔ یہِ چھِ ذاتِ بابرکات حضرت نبی کریم صلی اللہ علیہ وآلہ وسلمن ہٕنٛز۔ توے دوٚپ علامہ اقبالن رحمۃ اللہ علیہ، دوٚپُن، نبضِ ہستی، تپش آمادہ، اسی نام سے ہے۔ دوٚپُن، ہتا، یتھ کائناتس چھُ شاہ کھسان تہٕ وسان۔ تپش آمادہ گوٚو شاہ کھسان وسان۔ کائناتس چھُ نبض چلان، کائناتس چھُ شاہ کھسان وسان، کائنات چھِ رن کران، کائنات چھِ فنکشن کران۔ نبضِ ہستی، تپش آمادہ، اسی نام سے ہے۔ یا چھُ خٲرات، یہِ چھُ خٲرات نامِ پاکِ حضرت رسول کریم صلی اللہ علیہ وسلم۔ یہ خیمہ افلاک کا استادہ اسی نام سے ہے۔ یہِ آسمانُک یُس شٲمیانہٕ دٔرِتھ چھُ، سبحان اللہ رافع السماوات بغیر عمد، یُس تھمبو روٚستُے یہِ آسمانُک شٲمیانہٕ دٔرِتھ چھُ، کھڑا کوٚر پروردگارن یہِ تھمبو بغٲرٕے، تھمبو بغٲرٕے۔ مگر تھمبو بغٲرٕے کھڑا کرنہٕ پتہٕ، چونکہ اتھ چھِ لٔنڈ لٲگِتھ نبی صٲبنِس براندس سۭتۍ، اتھ چھِ لٔنڈ لٲگِتھ نبی صٲبنِس براندس سۭتۍ، توے چھُ یہِ کھڑا، یہِ چھُنہٕ ؤسۍ پٮ۪وان کینٛہہ۔ خیال چھا مےٚ کُن؟ آسمان چھُ کھڑا کتہِ؟ ہُہ کیٛازِ پٮ۪ٹھ کِنۍ؟ اتھ چھِ لٔنڈ لٲگِتھ نبی صٲبنِس براندس سۭتۍ، توے چھُ یہِ کھڑا۔ زوٗن چھُ کھسان تہٕ وسان، آفتاب چھُ کھسان تہٕ وسان، تارک چھِ نپہٕ نپہٕ کران، یِم چھِ مالہِ منٛز پٲرٲوِتھ۔ یہِ سورُے چھُ توے رواں دواں۔ یِمن سارنٕے چھِ بیوٚن بیوٚن لٔنڈ لٲگِتھ نبی صٲبنِس براندس سۭتۍ۔ نبی صٲبنِس براندس سۭتۍ، نبی صٲبنہِ ڈیڈِ سۭتۍ۔ ییٚمہِ دۄہ خۄدا صٲبس یہِ آسمان بۄن والُن آسہِ، دۄہ اَکہِ صاحب دورہ کرے کریتھ سمسارس لُر پار، زمیٖنن آسمانن پُرزٕ پُرزٕ کرے، نیس انصاف، نیس آر۔ ییٚمہِ دۄہ پروردگارس یہِ آسمان بۄن والُن آسہِ، زمیٖن دُبہٕ پھِرُن آسہِ، زوٗن تہٕ تارک آسمان پھلہِ پھلہِ کرُن آسہِ، یہِ دۄہ یی۔ مگر امہِ دۄہ کیٛاہ کرِ خۄدا صٲب؟ یِمن سارنٕے چیٖزن تُلہِ گۄڈٕ نبی صٲبنہِ ڈیڈِ سۭتۍ یۄس لٔنڈ لٲگِتھ، سۄ لٔنڈ یی گۄڈٕ تھوٚد تُلنہٕ۔ کیٛاہ؟ سۄ لٔنڈ یی گۄڈٕ۔ بہٕ کیٛاہ چھُس لٔنڈ ونان؟ امہِ سۭتۍ یی تۄہہِ بوزنہٕ۔ ییٚلہِ مچہِ پٮ۪ٹھ لٔنڈ لٲگِتھ آسہِ، تیٚلے یی سٲرسٕے گامس پاور۔ سلین کِس کُنہِ محلس یۄس مٔٹ آسان چھِ نیٚبرٕ کنہِ، اتھ چھُنہ فیوٗز آسان۔ ییٚلہِ اتہِ لٔنڈ فیوٗز لٲگِتھ آسہِ، تیٚلہِ یی گامس پاور۔ اگر نعوذ باللہ گامس انہِ گوٚٹ کرُن آسہِ، اتھ چھُ گۄڈٕ لٔنڈ تُلٕنۍ تھوٚد۔ یا اگر کُنہِ جایہِ کُلۍ کٹٲے آسہِ، کینٛہہ شیہرُن آسہِ، اتھ چھُ گۄڈٕ لٔنڈ تُلٕنۍ تھوٚد، کیازِ بُتھِ چھُ پاور ژٹُن، ڈسمس کرُن۔ یِتھے پٲٹھۍ ییٚلہِ نبی صٲب یتھ سٲرسٕے نظامِ، ییٚلہِ پروردگار یتھ سٲرسٕے نظامِ کائناتس تِم لنجہِ تھوٚد تُلہِ، یِم نبی صٲبنِس براندس تہٕ ڈیڈِ سۭتۍ یتھ لٲگِتھ چھےٚ، یان تِم لنجہِ تھوٚد تُلنہٕ یِن۔ امیُک مطلب گوٚو، حیات کہِ آگرٕچ لٔنڈ وۄتھِ تھوٚد۔ پھر کیا ہوگا؟ یُس آسمان ژےٚ بوزنہٕ یِوان چھُے نا، تھمبو روٚستُے کھڑا، اذا السماء انفطرت، اتھ گژھن شگاف، چھلہٕ چھلہٕ گژھن، ہورٕ چھُ گژھان یور، یورٕ چھُ گژھان تور۔ پتہٕ یی نہٕ بوزنہٕ یہِ اوس آسمان۔ اذا الشمس کورت، آفتابس یی گیوٗر، اتھ تراوِ وتھ، اتھ یی نہٕ بوزنَے مےٚ کپٲرۍ چھُ کھسُن، مےٚ کپٲرۍ چھُ وسُن۔ واذا الکواکب انتثرت، اتھ تارک مالہِ ژھیٚنہِ پن، ہورٕکۍ تارک گژھن یور، یورٕکۍ گژھن ہور، کٲنٛسہِ تارکس یی نہٕ بوزنہٕ بہٕ کتھ پنس سۭتۍ اوسُس، مےٚ کپٲرۍ۔ یہِ سورُے گژھِ ڈسمس، ڈسٹرائے۔ یہِ سورُے گژھِ تہس نہس۔ کیازِ؟ اتھ آسہِ امہِ کِس زُوس تہٕ جانس سۭتۍ لٔنڈ تھوٚد تُلِتھ۔ لٔنڈ پروردگارن، بانگ وٲژ۔ پروردگارن ہایو یہِ اکھ نظارٕ اسہِ چارٮ۪ن برونٛٹھٕے تہِ، اسہِ چارٮ۪ن برونٛٹھٕے تہِ، مگر اسہِ توٚگ نہٕ بوزُن کینٛہہ۔ پروردگار کٔرِن درجات بلند مرحوم انجینئر نذیر احمد پامپوری صٲبس۔ پروردگار کٔرنس تتھ قبرِ رحمتُک پوش وتھرُن۔ تِمن ٲس یہِ کتھ اصل پٲٹھۍ باوٕنۍ تگان، کیازِ بہٕ چھُس تمہِ دسترخوان پٮ۪ٹھ تیار گوٚمُت پامپرٕ، لہذا مےٚ آیہِ کتھ۔ مےٚ پوٚر تمہِ پتہٕ واریاہن جاین، پوٚرُم تہِ بیٚیہِ باقٕے جاین، مےٚ تگہِ تمہِ بغٲر تہِ ونٕنۍ یہِ، مگر تِہُنٛد چھُ حق، اس لیے تِہُنٛد ذکر خیر کرُن چھُ سون اخلٲقی فرض بنان۔ تِم تِمن اوس تگان اصل پٲٹھۍ یہِ فکرِ تارُن۔ تِم ٲسۍ پننِس خطابس منٛز کُنہِ کُنہِ ساتہٕ ونان، سۄے کتھ کرٕ بہٕ رِپیٖٹ، بہٕ ہٮ۪مہٕ تۄہہِ رۄخصت، تۄہہِ تگہِ بوزُن زُو تہٕ جان کیٛاہ گوٚو۔ پتہٕ تگہِ تۄہہِ بوزُن، زندٕ انسانس کیٛازِ ونان، "ول یور نبۍ سر کروتھ زندٕ۔" دپہوکھ مردن یِن یور زندٕ کرو، توتہِ ٲس کتھا۔ نہ، دپان زندن تُہۍ یِیِو یوٗرۍ، تُہۍ کرو زندٕ۔ یِمن کیٛاہ اوس موٗدمُت، تی اوس زندٕ کرُن، یہِ ترِ امے سۭتۍ فکرِ۔ معراج کوٚر حضرت رسول کریم صلی اللہ علیہ وسلم۔ ٹھیک چھا؟ پننہِ حجرہ مبارکہ منٛز درٛاے، صحنِ کعبس منٛز وٲتۍ، اتہِ کوٚرُکھ پٲراو، ملکو پٲرٲوۍ، براق ہٮ۪تھ اوس جبریل آمُت، أمِس اوس زیٖن تورے کٔرِتھ، حضور سپٕدۍ سوار صلی اللہ علیہ وسلم، جبریل چھُ لَکمہِ تھپھ کٔرِتھ، یِم وٲتۍ آنن فانن چشمہِ زدن، برٛنٛزِس منٛز مسجد اقصیٰ، توٚت وٲتۍ، تتہِ وٲتۍ، تشریف وولُکھ بۄن امہِ سوارِ پٮ۪ٹھٕ، انبیاء ٲسۍ سٲری صفن منٛز پیاران، 1.25 لچھ انبیاء کرامن کٔرٕکھ امامت، امام الانبیاء محمد رسول اللہ صلی اللہ علیہ وسلم نماز سلام پھِرِکھ، اتہِ پٮ۪ٹھ درٛاے، وٲتۍ ہیوٚر کُن، واتان واتان، یِم آسمان ژےٚ ہیوٚر بوزنہٕ یِوان چھِ، یِم گٔے سٲری بۄن۔ یِم وٲتۍ سٲری بۄن۔ حضرت رسول کریم صلی اللہ علیہ وسلم گٔے نعلین مبارک ہٮ۪تھ سٔتمہِ آسمانہٕ ہیوٚر۔ سٔتمہِ آسمانہٕ ہیوٚر۔ حتیٰ کہ عرش تہِ گوٚو تہٕ وٲرۍ وٲژ بُتھِ آو سدرۃ المنتہیٰ۔ کیٛاہ آو؟ سدرۃ المنتہیٰ چھُ مکانس تہٕ لامکانس منٛز باغ سرحد۔ بنہٕ، بارڈر، LOC۔ مٲنِو، اپارِ چھُ لامکان، یپارِ چھُ مکان۔ یپارِ چھُ مکان۔ یپارِ چھُ جلال تہِ تہٕ جمال تہِ۔ اپارِ چھُ ذوالجلال تہٕ بیٚیہِ تٔمۍ سُنٛد جلال۔ لامکانس منٛز چھُ جلال تہٕ ذوالجلال۔ مکانس منٛز چھُ جمال تہِ، کمال تہِ، جلال تہِ تہٕ جمال تہِ۔ اتھ سرحدس پٮ۪ٹھ وٲتۍ حضرت رسول کریم صلی اللہ علیہ وسلم۔ امہِ پتہٕ دوٚپُکھ جبریلس، "پٔکِو وۄنۍ، وُنہِ نے وٲتۍ أسۍ توٚت کینٛہہ، یوٚت گژھُن چھُ۔" واہ، واہ، واہ۔ وُنہِ نے توٚت وٲتۍ کینٛہہ، یوٚت گژھُن چھُ۔ پیر صٲب، مےٚ دِیِو معٲفی، مےٚ پیٚیہِ بیٛاکھ کتھ یاد۔ 1400 وٲتۍ چھِ وُنہِ تہِ أڑۍ مولوی ونان یتھ قومس، یہِ چھُنہ ٹیٚنڈ تل آسان، یہِ اوس نہ کُرِس لَکمہِ تھپھ کٔرِتھ۔ یہِ چھُ خٲدِم۔ حضور چھُ مخدوم صلی اللہ علیہ وسلم، مخدوم کائنات۔ یوٗت چھا سستہٕ، نعوذ باللہ من ذالک، یوٗت چھا سستہٕ تہٕ سرٛوگ منصب محمدی صلی اللہ علیہ وسلم؟ یِمن چھُ جبریل پننہِ شکلہِ منٛز وٕچھنہٕ خٲطرٕ فرش پٮ۪ٹھ عرشس کھسُن۔ ہتا یوٗت چھُنہٕ تۄہہِ أچھن گاش، یوٗت چھُنہٕ تۄہہِ لبنہٕ یِوان۔ حضوٗرن چھا جبریل وٕچھنہٕ کھسُن عرشس پٮ۪ٹھ لامکان؟ ہے گوٚو کیٛاہ تُہنٛزِ عقلہِ؟ ہے روو کیٛاہ تُہنٛدِس شعوٗرس؟ گوٚو کیٛاہ تُہنٛدِس علمس؟ گوٚو کیٛاہ تُہنٛدِس مطالعس؟ اصل کتھ چھِ یہِ، یہِ چھِ لٔنٛڈ تھوٚد تُلِتھ۔ ہاں، ییٚتہِ پٮ۪ٹھٕ زِندٕ شعوٗر بٲگراونہٕ یی، ییٚتہِ پٮ۪ٹھٕ زِندٕ عقل بٲگراونہٕ یی، ییٚتہِ پٮ۪ٹھٕ زندگی بٲگراونہٕ یی، ییٚتہِ پٮ۪ٹھٕ حیات و خیرات بٲگراونہٕ یی، تتھ دربارس منٛز ژےٚ لٔنٛڈٕے تُلِتھ ژےٚ ونکھ یی پتہٕ۔ ژٕ ونکھ یی۔ آقا علیہ الصلوۃ والسلام درٛاے مکان منٛز نٮ۪بر، یِم تٔرۍ لامکان۔ مرحبا، یِم تٔرۍ لامکان۔ ہتہٕ حض مےٚ چھِ گٔر لٲگِتھ، وٕنکٮ۪س بجے 5 منٹ پٮ۪ٹھ 4۔ کٔژ بجے؟ اگر یتھ سیل کڑو نٮ۪بر، یہِ کتھ پٮ۪ٹھ چلان؟ سیل کڑہوس نٮ۪بر۔ پگاہ وٕنکٮ۪س وٕچھو یتھ کٔژ بجے، اتھ کٔژ آسن بجیمژٕ؟ 24 گھنٹہٕ گیا منٛزٕ کِنہٕ نہ؟ گیا؟ اگر یتھ گرِ پرٛژھو، ژےٚ گُزریوے کیٛاہ؟ ژےٚ رووُے کیٛاہ؟ یۄس یورٕچ گٔر چھےٚ، أمے 24 گھنٹہٕ گردش کوٚر، ژٕ چھکھ تٔتھی ییٚتٮ۪ن راتھ ٲسٕکھ۔ یہِ تہِ تورا فکرِ؟ یہِ تورا یہِ تہِ فکرِ؟ ہے، تیٚلہِ سا ثواب چھُ وننہٕ، سٲری ؤنِو۔ یہِ دَپہِ ہتہٕ حظ، بہٕ تہِ حظ پَکہٕ ہا 24 گٲنٛٹہٕ، مگر مےٚ چھکھ راتھ وٕنکٮ۪س سیٚل کٔڑمٕژ نٮ۪بر۔ ژٕ لاگ سیٚل، بہٕ ہاوَے بہٕ پَکا کِنہٕ نہ۔ سبحان اللہ۔ منٛزٕ منٛزٕ چھِ یِم لیکچر باٹنی منٛز چلان، باٹنی منٛز۔ ییٚلہِ علمِ نباتات پرناونہٕ یِوان چھُنہ، تَتھ منٛز چھُ کُنہِ کُنہِ ساتہٕ، یا یَتھ منٛز کیمسٹری منٛز، کیمسٹری چھِ منٛزٕ منٛزٕ خاص کر یِم لیکچر چلان۔ وۄنۍ وٕنکیٚس چھَنہٕ کیمسٹری پرٕنۍ کینٛہہ، یہِ دَپہِ ہتہٕ حظ، بہٕ تہِ حظ چھَس پکان، مگر چوٗنٛکہِ راتھ کٔڑتھم سیٚل نٮ۪بر، اس لیے چھَس بِہِتھ۔ ژٕ لاگ سیٚل، بہٕ وٕچھ بہٕ پکا کِنہٕ، ژٕ وٕچھ بہٕ پکا کِنہٕ نہ۔ ییٚلہِ حضوٗر مکان منٛز نٮ۪بر درٛاے، کوٚت کھٔتۍ؟ لامکان۔ پامپوری صٲب ٲسۍ ونان، خۄدا صٲب اوس ییٚلہِ قۄدرتٕچ سیٚل یتھ کائناتس منٛز تھٲومٕژ چھےٚ، قۄدرتٕچ سیٚل، دوٚپُن، پہرس کھنٛڈس کڑو یہِ سیٚل نٮ۪بر۔ یہِ سیٚل کڑو نٮ۪بر۔ ییٚلہِ سیٚل نٮ۪بر کٔڑ، پٔتۍ کِنۍ بِہِتھ گرٕے۔ یُس موہ ییٚتٮ۪ن اوس، سیکنڈ موہ بیوٗٹھ پننہِ جایہِ، منٹہٕ موہ بیوٗٹھ پننہِ جایہِ، گھنٹہٕ موہ بیوٗٹھ پننہِ جایہِ۔ یان سیٚل بیٚیہِ لٲجِس تہٕ ساروٕے مہیو لوگ نوِ سرٕ پکُن۔ رِوایتن منٛز چھُ موجوٗد، پیٖر صٲب اوس خبر کِتھ پٲٹھۍ پوٚرمُت، حضرت رسول کریم صلی اللہ علیہ وسلم ییٚمہِ حجرے خاص منٛز درٛاے، تتھ ہانکلہِ لٔج زیٖر نیرنہٕ سۭتۍ۔ ییٚلہِ یورٕ درٛاے، معراج کٔرِتھ واپس آے، گوٗر گوٗر کران۔ ہتے ہانکلی، ژٕ کون بیٖٹھمٕژ؟ بہٕ ہسا بیٖٹھمٕژ، سیٚل ٲس نہ کٔڑِتھ۔ ییٚمہِ بستر ناز منٛز درٛاے، یُس یِہُنٛد وجوٗدِ ناز سۭتۍ تتھ ہنا وٕشنیر اوس، دپان سُہ وٕشنیر اوس وُنہِ تِتھے پٲٹھۍ، سُہ اوس نہٕ تُرُن گوٚمُت کینٛہہ۔ ییٚمہِ آبِ زُلال سۭتۍ، ییٚمہِ آبِ رحمت سۭتۍ وضوٗ فرمووُکھ، سُہ آب اوس وُنہِ زٔمیٖنس شرٛپنَے۔ سُہ آب اوس وُنہِ، کیٛازِ یُس ییٚتٮ۪ن اوس، تٔتھی کائناتُک یُس قدم تھوٚد ووٚتھمُت اوس، تٔتھی روٗد، یُس قدم پتھر اوس، تٔتھی روٗد۔ ییٚلہِ حضوٗر علیہ السلام لامکان منٛز تورٕ واپس تشریف اوٚن، تتہِ رخصت کرنہٕ پتہٕ یان مکانس منٛز دوبارٕ تشریف ناز ژونُکھ، یُس قدم ووٚتھمُت اوس تتے پٮ۪ٹھ پوٚر برونٛہہ، یُس قدم بیوٗٹھمُت تتے پٮ۪ٹھ پوٚر برونٛہہ۔ کیٛازِ یِم چھِ دۄن جہانن زُو تہٕ جان۔ سبحان اللہ، بے شک۔ دۄن جہانن زُو تہٕ جان۔ توے دوٚپ سٲنۍ تٔمۍ نعت خوانن، دوٚپُن، جسمِ کونین کوئی سرور ہے لطیف، جانِ جانِ جہاں محمد آو صلی اللہ۔ وسلم عليك يا حبيب۔ گاش دیدن تہٕ آش چشمن منٛز، ماے دل نٕے ولان محمد آو۔ صلى الله عليك يا رسول الله وسلم عليك۔ خدایا بحق بنی قول ایمان، اگر دعوتم رد کنی ور قبول، منو دست بدامان۔ مولا سٲنِس پرنس اجابت، سٲنِس سمنس اجابت۔ مولا جماعت تھاوُن آباد، یہِ علاقہٕ تھاوُن آباد، یہِ بستی تھاوُن آباد۔ حضرت، مےٚ چھُ یِمن عرض اکھ کوٚرمُت، اگر تۄہہِ مُنٲسِب باسہِ، مےٚ کٔرۍزیو تٲیٖد تتھ۔ تُہۍ ؤنۍزیوکھ پتہٕ پانے۔ کیازِ اسلامس منٛز چھِ بدظنی حرام، بدظنی چھِ منع۔ مےٚ چھُ یِمن أکِس چیٖزس نصیحت کران کران اوٚتانۍ، مےٚ دوٚپمکھ، ہے، اَسہِ یُس کانٛہہ مہمان یِوان چھُ، کانٛہہ تہِ مہمان، أسۍ چھِ جلسہٕ گاہ منٛز نفر 30 مر کڑان، پتہٕ چھِ نٮ۪بر تام تھاوان 100، 200، 100 گز، 50 گز دوٗر۔ تتہِ پٮ۪ٹھ چھِ پتہٕ انان سُہ مہمان أسۍ جلوٗس کِس صوٗرتس منٛز۔ مےٚ چھُ ووٚنمُت یِمن، استقبال چھُ، ادب چھُ دیٖنُک حصہٕ، مگر یہِ أسۍ کران، یہِ چھُنہٕ دیٖنُک حصہٕ کینٛہہ۔ امہِ سۭتۍ چھُ جلسہٕ، انتظامیہ، مینجمنٹ سورُے ڈسٹرب گژھان۔ خاص کر یُس ییٚتٮ۪ن خطاب آسان کران، نعیمی صٲبُن چھُنہٕ مسلہٕ، قبلہ فرحت صٲب آسان خطاب کران، یُس خطاب ییٚتٮ۪ن کران آسان چھُ، أمۍ سٕنٛدۍ ٲخری 10 منٹ یتھ منٛز یہِ خلاصہٕ پنُن قومس ونہِ ہا، أمۍ چھُ گنٹس آسان أڑرومُت پنُن موضوع۔ یُس یہِ خلاصہٕ یتھ قومس 10 منٹن ونہِ ہا، تِمن 10 منٹن چھُ یہِ ڈسٹرب گژھان امہِ سارے کرٛٮ۪کہٕ ناد سۭتۍ۔ مےٚ چھُ یِمن عرض اوٚتام کوٚرمُت، بہتر گژھِ اگر انتظامیہ وٲلۍ نفر زٕ نیرن، ییٚتٮ۪ن مہمان گاڑِ منٛز بۄن وسہِ، یِمے زٕ نفر أمِس تھپھ کٔرِتھ انن، پتہٕ جلسہٕ گاہس منٛز انُن آسہِ، یا یہِ، کیٛاہ چھِ ونان، کُنہِ گرس منٛز نیُن آسہِ، تٔتھی باقٕے خدمت کرنہٕ یی، یہِ روزِ ٹھیٖک۔ امہِ نسبت کہِ سورُے جلسہٕ ڈسٹرب کرنہٕ خٲطرٕ، مےٚ چھِ خبر، بہٕ زانکھ پیٖر صٲب واریاہ سُلہِ پٮ۪ٹھ، مےٚ چھُ مزاج تہِ پتہ، یِم چھِنہٕ امِکۍ بوٚچھ۔ بہٕ تُلہٕ حلف یِہنٛدِ بدلہٕ، مےٚ چھِ خبر۔ بہٕ چھُس گاش دار، اوٚن چھُس نہٕ کینٛہہ، رژھ کھنٛڈ چھُم گاش۔ یِم چھِنہٕ اَمِکۍ بوٚچھ کینٛہہ، مگر یۄس یہِ رسم اکھ زور زور پکڑان پکڑان گٔے، یہِ بنے رسمِ بد۔ سانٮ۪ن تمام جلسن منٛز چھُ اوٚڑ گنٹہٕ گژھان نٮ۪صٕف قومس أتھۍ سۭتۍ پریشان۔ مےٚ چھُ باسان، اگر تُہۍ پننہِ جایہِ تہِ اتھ پٮ۪ٹھ غور کٔرِو، تۄہہِ تہِ باسہِ، مےٚ چھِ یِمن نصیحت کٔرمٕژ، دُبارٕ گوٚژھ نہٕ کم از کم یپٲرۍ سٲنۍ علاقہٕ وٲلۍ آسن، یہِ گوٚژھ نہٕ گژھُن کینٛہہ۔ یہِ چھُ سیوٚد باسان اکھ سُہ ہنگامہٕ ہیوٗ۔ اللہ تعالیٰ تھٲیِن یِہُنٛد اقبال ہمیشہٕ بُلند۔ مےٚ ووٚن ٲدۍ تۄہہِ، یِم چھِ علاقٕکۍ شان یورٕ ساداتن منٛز چھِ، سادات پاکن منٛز۔ مےٚ چھُ ٲدۍ ووٚنمُت، یِہنٛدۍ نالان چھِ سٲنِس کلس پٮ۪ٹھ۔ مےٚ چھُ اعلان کٔرِتھ ٲدۍ ووٚنمُت۔ البتہ چوٗنٛکہِ یِہنٛدے خاندان، یِہنٛدے چھُ شریعت درٛامُت، شریعت چھُ یِہنٛدے گرِ درٛامُت تہٕ اَسہِ نِش ووتمُت۔ یِم چھِ شریعتس منٛز حیثیت تھاوان مخدوٗم، أسۍ چھِ خٲدِم۔ یِہنٛدے گرِ یُس شریعت درٛاو، تَمہِ کُے تقاضہٕ چھُ یہِ، یہِ گوٚژھ نہٕ آسُن کینٛہہ، یہِ أسۍ کران چھِ۔ حضرت، تُہۍ وٕچھزیو، اگر یہِ صحیح آسہِ، اگر یہِ پانہٕ پننہِ دہانہٕ تہِ ؤنۍزیو، لہذا امہِ سۭتۍ چھُ، چوٗنٛکہِ یتھ قومس اگر وٕنکیٚس أسۍ اصلاح کرو نہٕ، حضرت، پتہٕ کُس یی کرنہِ؟ تُہۍ وٕچھِو، کرنہٕ کیٛاہ چھُ یِوان۔ گنٹہٕ وادن چھُ جلسہٕ گاہ نیٚبٕرۍ کِنۍ ہنگامہٕ کرنہٕ یِوان، أڑِس گنٹس چھُ جلسہٕ گاہ نیٚبٕرۍ کِنۍ یہِ قوم دیوانہٕ بناونہٕ یِوان، باورگی چھِ کرنہٕ یِوان، کُنُے ہنگامہٕ کرنہٕ یِوان۔ 50 لُکھ چھِ آسان، 50 نفر آوُر تتھ سۭتۍ، جلسہٕ پریشان، انتظامیہ پریشان، مینجمنٹ پریشان۔ یُس خطیب گنٹس چھُ آسان أڑرومُت تٔمۍ پنٕنۍ کتھ، سُہ خطیب پریشان، سُہ چھُ راوان پتہٕ بہٕ کیٛاہ کرٕ۔ تٔمِس چھُنہٕ کٕہٕنۍ چارٕ لگان۔ السلام علیکم، ہتھیار ترٲوِتھ تھوٚد وۄتھنس، نہ چھُ پتہٕ پٔتِم اتھِ یِوان، نہ چھُ برونٛٹھِم اتھِ یِوان۔ لہذا بہٕ منٛگہٕ معٲفی تۄہہِ، بلکہِ یِمن قٲیدن تام یہِ کتھ واتہِ۔ مےٚ چھُنہٕ یہِ عار وننس منٛز کینٛہہ۔ اگر یہِ کتھ قبلہ داوودی صٲبس تام واتہِ، تس تہِ پزِ پننٮ۪ن جلسن منٛز اتھ نغمس رد کرُن، اتھ ہنگامس رد کرُن۔ یہِ کتھ وٲتِن قبلہ حامی صٲبس تام، تس تہِ پزِ پننٮ۪ن خطابن منٛز اتھ نغمس رد کرُن، اتھ ہنگامس رد کرُن۔ یہِ نغمہٕ، یہِ ہنگامہٕ، یہِ چھُنہٕ قطعاً تہِ نہ دیٖن، نہ دیٖنٕچ خدمت، نہ دیٖنٕکۍ تقاضہٕ۔ اسہِ پزن یِم چیٖز رد کرٕنۍ۔ زٕ نفر یِن استقبالس، ترٛےٚ نفر، صدر انتظامیہ امام صٲب استقبال کرن مہمانس، بوٗٹھ تُلنس، تھپھ کرنس، تھپھ کٔرِتھ اننس، مال تراونس، ژھۄپہٕ کٔرِتھ واتناونس، کانٛہہ شور ہنگامہٕ کرنہٕ بغٲر ممبرس تام۔ ہاں، یُس ییٚتٮ۪ن آسہِ، چاہے نعیمی صٲب آسہِ، بیٚیہِ کانٛہہ صٲب آسہِ، أمِس پزن پتہٕ یِہنٛدِس استقبالس منٛز اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، دیٖنچہِ سربلندی خٲطرٕ نعرٕ زٕ ترٛےٚ دِنۍ، نعرہ تکبیر، نعرہ رسالت، جلسہ میلاد النبی۔ مےٚ باسان شریعت کے دائرے میں اتنا کافی ہے۔ اسی پر اختتام ہو جانا چاہیے، اسی پر اکتفا ہونا چاہیے۔ بہٕ منٛگہٕ معٲفی پیٖر صٲبس یہِ درخواست کرنہٕ خٲطرٕ، ییٖتِس کالس نماز پرو، یِم سونٛچن پننہِ جایہِ، اگر شریعتس موافق یہِ آسہِ، یِم کرن تٲییٖد۔ بہٕ چھُس ہلم دٲرِتھ یِہنٛدِس تٲییٖدس تہِ، یِہنٛدِس تردیٖدس تہِ۔ بہٕ کرٕ یِمن گُزٲرِش، چوٗنٛکہِ یِم چھِ مفاسدِ قوم، یِم چھِ مفاسدِ دیٖن، یِمن مفاسدن اصلاح کرُن چھُ دیٖندارن فرض تہٕ وٲجِب، منصبدارن۔ اگر بہٕ پنٕنۍ پٲٹھۍ منصبدار علاقس چھُس، پیٖر صٲب چھِ پنٕنۍ پٲٹھۍ منصبدار، أسۍ چھِ دۄنوَے، یِم چھِ مخدوٗم، بہٕ چھُس خٲدِم۔ اَسہِ پوٗشِن یِہُنٛد اقبال تہٕ مخدوٗمی، بیٚیہِ پوٗشِن سادات کرامن ہٕنٛز غلٲمی تہٕ خدمت۔ أسۍ چھِ یِہِنٛدۍ مادر زاد غلام، یِم چھِ سٲنۍ مادر زاد آگہٕ، یِم چھِ ساداتِ پاک۔ مولا تھٲیِن یِہُنٛد اقبال بُلند۔ لہذا اصلاح چھُ ضروٗری، ہیٚچھُن چھُ ضروٗری، سمجھُن چھُ ضروٗری۔ وٲتِن یہِ کتھ سارنٕے تام۔ وقتی طور چھُ مُمکِن کٲنٛسہِ لگہِ ٹیوٚپھ یہِ، وقتی طور چھُ مُمکِن کٲنٛسہِ باسہِ شاید أمِس ما چھُ کھران سون یوٗت بوٚڑ استقبال۔ نہیں، مےٚ چھُ ٲدۍ حلف تُلِتھ ووٚنمُت، تس ٲخرتس ڈوٹھ یتھ کٲنٛسہِ ہُنٛد بدِ حسد یی۔ امہِ کھۄتہٕ بوٚڑ ما چھُ کانٛہہ قسم؟ مےٚ چھُ ٲدۍ، بہٕ چھُس بیٚیہِ ونان، تس ٲخرتس ڈوٹھ یتھ کٲنٛسہِ ہُنٛد حسد یا بد یی۔ مگر دین کے نام پر دین ہی کرو، دین کے نام پر یہ ہنگامے مت کرو، یہ نغمے مت کرو، دین کے نام پر دین کرو۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔